یِم اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم گۄڈٕ پٮ۪ٹھ ٲسمٕتۍ یہِ مجلس بنٛد کرنس منٛز مُلوث آسان۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم مےٚ گۄڈٕنِچ مجلس بنٛد کرنس منٛز آسان مُلوث۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم امیر المومنین سٕنٛدِ روزِ شہادتُک مجلس بنٛد کرنس منٛز مُلوث ٲسۍ۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم مطلب، وٕچھان چھِ احتجاج کٔمِس خلاف؟ کٔمِس خلاف کرو؟ احتجاج چھِ تٔمِس خلاف کرُن، ییٚمۍ یہِ بنٛد کرنہٕ خٲطرٕ کوٗشِش آسہِ کٔرمٕژ۔ کورٹس منٛز کٔمۍ چھُ معاملہٕ نیُن؟ اگر 4-5 ؤری برونٛہہ کورٹس منٛز معاملہٕ گوٚو، مےٚ واپس۔ یہِ مجلس چھِ کیٛاہ؟ یہِ مجلس چھِ اِمامن ہٕنٛدِ زِندٕ کرنہٕ۔ کینٛہہ مجلس چھِ بنٛد کٔرمٕژ، یہِ مجلس کٔرٕکھ اعلان، مجلس سۭتۍ چھُ گۄڈٕ فٲیدٕ ٲسمٕژ منٛز۔ یہِ ہزارن ؤرین کوٚرُکھ کٲٹھیو۔ واریاہ چھُ غلط، آز تہِ چھُ عاشورُک اصلی جلوس بنٛد۔ مگر یہِ مجلس چھِ یِوان بنٛد کرنہٕ۔ حقیٖقتاً یہِ چھُ اکھ ظُلم یتھ قومس۔ جایہِ جایہِ گژھِ ذِکرِ حُسین گژھُن، جایہِ جایہِ گژھِ ذِکرِ اہلِ بیت گژھُن، جایہِ جایہِ گژھِ یِم مجلس سجاونہٕ یِن یِمن دۄہن۔ اگرے کانٛہہ مجلس بنٛد گٔے، أسۍ تتھ مجلس بنٛد گژھنس مُخٲلِف۔ بیٚیہِ زور زبردستی ذٔریعہٕ کانٛہہ مجلس بنٛد کٔر، یہِ چھِ غلط۔ تہٕ ہر سُہ لُکھ گژھن احتجاج کرُن۔ اَسہِ تہِ کوٚر 35 ؤرین احتجاج کٲشرِس وارنس پٮ۪ٹھ۔ 35 ؤرین ژاے، 35 ؤرین کھے ٹیر گیس، 35 ؤرین کھے پلیٹ، 35 ؤرین کھے گولہِ۔ مگر اَسہِ اوس یِمنٕے ذٔریعہٕ یِوان وننہٕ، ہے، تُہۍ حظ چھِو 500 رۄپین خٲطرٕ نیران۔ أسۍ نہ گوٚو، اَسہِ پَزِ تہِ احتجاج کرُن۔ مگر وٕچھُن چھُ احتجاج کٔمِس خلاف کرُن؟ کٔمِس خلاف کرو احتجاج؟ احتجاج چھُ تٔمِس خلاف کرُن، ییٚمۍ یہِ بنٛد کرنہٕ خٲطرٕ کوٗشِش آسہِ کٔرمٕژ، یُس اتھ بنٛد کرنس منٛز مُلوث آسہِ۔ حُکُم کٔمۍ کوٚر؟ گۄڈٕ خواجہ قاسمس منٛز چھنہٕ مجلس کِہیٖنۍ۔ حُکُم کوٚر بارہمولہٕکۍ عدالتن۔ عدالتُک حُکُم چھُ یہِ۔ عدالتس منٛز گژھن وول کُس اوس؟ مجلسہِ ہُنٛد معاملہٕ کٔمۍ نیوٗ عدالتس منٛز؟ بارہمولہٕ کِس ججس نِش کٔمۍ نیوٗ؟ یہِ شٲمی پروپیگنڈا یُس آو کرنہٕ، پتہٕ چھُ اورٕ یورٕ یِوان وننہٕ، امہِ سۭتۍ چھُ ذہن گژھان مشوش، اختلاف چھُ گژھان پٲدٕ۔ اگر اصل پٲٹھۍ وننہٕ یی، اگر یہِ کورٹس منٛز چھُ مسلہٕ، پارٹی کۄس، اکہِ طرفہٕ کۄس پارٹی چھِ؟ فریق گژھن نا آسٕنۍ، کورٹس منٛز گژھن زٕ نفر آسٕنۍ۔ اکہِ طرفہٕ کُس چھُ، بیٚیہِ طرفہٕ کُس چھُ؟ کورٹس منٛز کٔمۍ چھُ معاملہٕ نیوٗمُت؟ اگر 4-5 ؤری برونٛہہ کورٹس منٛز معاملہٕ گوٚو، نِنہٕ وول کُس اوس؟ سورُے ریکارڈ۔ گوٚو کُس؟ کٔمِس خلاف کوٚر؟ اتہِ چھُ واضح لیکھِتھ، عدالتس منٛز گژھن وول چھِ شیعہ ایسوسییشن کانٹرپور۔ تِمو چھُ نیومُت معاملہٕ کورٹس منٛز۔ دوٚیمہِ طرفہٕ چھِ اوقاف کمیٹی گنڈ خواجہ قاسم۔ اتہِ چھا کُنہِ جایہِ اتحاد المسلمین؟ اتہِ چھا کُنہِ جایہِ مسرور عباس؟ أسۍ چھِ، تُہۍ سٲری چھِو زانان، اَسہِ چھُنہٕ کُنہِ امام بارس پٮ۪ٹھ بورڈ کھولمُت آز تام۔ اَسہِ چھُیی نہٕ کانٛہہ امام۔ اَسہِ چھُنہٕ امام بارے کانٛہہ۔ اَسہِ چھُنہٕ امام بارن بورڈ کھالان، اَسہِ چھُنہٕ امام بارن پنُن ناو کھالان۔ اَسہِ چھا کُنہِ امام بارس منٛز، تِم مولوین تہِ وَنہٕ بہٕ، یِم مولوی وَنان چھِ، باقین وَنان، ہے، تُہۍ چھِو نہٕ سانٮ۪ن اَسہِ دِوان امام بارس منٛز، میون ناو تہِ تٔتھۍ سۭتۍ کھالان، یہِ تہِ نسا چھُنہٕ امام بارس منٛز دِوان اَسہِ اَژنہٕ کینٛہہ۔ کتھ امام بارس منٛز چھُنہٕ اَسہِ دیُتمُت کٲنٛسہِ یِنہٕ؟ دَپان، میٲنۍ ملکیت چھِ کانٛہہ؟ اکھ امام بارٕ اگر تُہۍ ثٲبت کٔرِو، اکھ آستان اگر ثٲبت کٔرِو، اکھ جاے اگر ثٲبت کٔرِو، یتھ میٲنۍ اجارہ دٲری آسہِ، یتھ پٮ۪ٹھ میون اتھٕ آسہِ۔ امام بارٕ تمیُک احاطہٕ چھُ، گۄڈٕ خرچ قٕسمہٕ چھِ اوقاف کمیٹی ہٕنٛز ملکیت۔ چھَنہٕ میٲنۍ ملکیت کینٛہہ، تَتھ چھُنہٕ میون ناو لیکھِتھ کینٛہہ، تَتھ چھُنہٕ میون بورڈ کھٲلِتھ کینٛہہ۔ اگر مےٚ ییٚتہِ چھِ کرٕنۍ امام بارس منٛز، یتھ امام بارس منٛز اگر مےٚ مجلس چھِ کرٕنۍ، مےٚ چھِ گۄڈٕ ییٚتہِ کِس امام بارٕ کمیٹی پرٛژھُن۔ یہِ امام بارٕ کمیٹی چھِ ییٚتہِ لاؤڈ سپیکر تھاوان، یہِ چھِ فرش ترٛاوان، یہِ چھِ مختلف انتظامات کران۔ پتہٕ اگر یہِ پونٛسہٕ تہِ رٹان امہِ خٲطرٕ، سُہ چھُ بیٛاکھ سوال، مگر انتظام چھُنا یِمے کران۔ یہِ کتہِ چھُ، أسۍ کپٲرۍ کٔرِکھ انوالو؟ یہِ چھُ تۄہہِ خاندان سۭتۍ لڑٲے۔ تۄہہِ چھُو نیومُت کورٹس منٛز معاملہٕ، کورٹن چھُ سٹے اوٚنمُت۔ اگر کورٹن سٹے چھُ اوٚنمُت، اتھ منٛز چھُنہٕ گژھُن اتھ امام بارس منٛز۔ تُہۍ کِتھ پٲٹھۍ چھِو پانے کرٛیکہٕ دِوان؟ تُہۍ کِتھ پٲٹھۍ چھِو پانے اعلان کران؟ پوٗرٕ کٔشیٖر وٲتِو سا گۄڈٕ خٲجِو أسۍ۔ یہِ گوٚو نا قانوٗن اتھس منٛز نیُن؟ أسۍ چھِنہٕ امن امان یژھان، أسۍ چھِنہٕ تفرقہٕ یژھان، أسۍ چھِنہٕ اختلاف یژھان۔ یہِ فرقہ پرستی لعنت وسٕنۍ، یِمن فرقہ دارن لعنت وسٕنۍ۔ سلام اللہ علیہ آسہِ نہٕ یِمن زٕہٕنۍ تہِ رٲضی، یِم یِم مجلسہٕ بنٛد آسن کران۔ آرام سان بوٗزِو۔ أسۍ کرو دعا زِ پروردگارا، یِم سٲری امام بارٕ کرتکھ، یِم سٲری امام بارٕ یِمو پٮ۪ٹھ قبضہٕ چھُ آمُت کرنہٕ، یِمن پٮ۪ٹھ جبری قبضہٕ چھُ آمُت کرنہٕ، یِم پننٮ۪ن پننٮ۪ن بنڈن منٛز تقسیٖم چھُ آمُت کرنہٕ، پروردگارا، یِم سٲری امام بارٕ کرتکھ آزاد۔ پروردگارا، یِمو تہِ انٹینشنلی ذاتاً سوٗنٛچِتھ سمجھِتھ، یِمو تہِ گۄڈٕ خواجہ قاسمٕچ مجلس بنٛد کرنس منٛز اتھٕ یِہُنٛد آسہِ، یہِ مجلس بنٛد کرنس منٛز، پروردگارا، تِہنٛدۍ اتھٕ کر قلم ییٚتی، ییٚتی، ییٚتی۔ أسۍ چھِنہٕ حضرت زہرا سٕنٛدِس اتھ ماتمس بنٛد کرن وٲلۍ کینٛہہ۔ یتھ ممبرس پٮ۪ٹھ کھسو، پتہٕ کرو ماتم کُنہِ جایہِ بنٛد، پتہٕ کرو عزادٲری کُنہِ جایہِ بنٛد۔ کُس بُتھ ہاوو پگاہ حضرت زہرا سلام اللہ علیہس؟ کُس بُتھ ہاوو پگاہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس؟ اسہِ کرے کوٗشش، پٔتمہِ ؤری بُلٲے مےٚ یہِ کانڈربُلٕکۍ جوان، کانڈربُلٕکۍ تِم بُزرگ آیہِ نہٕ کینٛہہ، مگر تِم جوان آیہِ، تِم آیہِ مےٚ نِش۔ گۄڈٕ خواجہ قاسمٕچ کمیٹی تہِ آیہِ۔ چھُ میون مسلہٕ کینٛہہ، چھُ پوٗرٕ شیعہ قومُک مسلہٕ، یہِ کٔرۍتو کُنہِ طریٖقہٕ حل۔ میٖٹِنٛگ گٔے تِمن سۭتۍ، ریکارڈ چھِ مےٚ نِش، کم کم ٲسۍ آمٕتۍ، تٔمۍ کیٛاہ کیٛاہ ووٚن۔ یِمن آو وننہٕ کُنہِ طریٖقہٕ کٔرِو یہِ حل۔ یِمو ووٚن، یہِ حظ چھُ کورٹس منٛز، اَسہِ نہ چھُ اَتھس منٛز کینٛہہ۔ ہے، لیکھِو تصفیہ نامہٕ، دۄنوَے کٔرِو تصفیہ نامہٕ پیش کورٹس منٛز، ختم کٔرِو مسلہٕ۔ اگر نہٕ اٹھوُہمِچ مجلس چھِ گژھان، سٲنۍ کانٛہہ خٲنۍ، سٲنۍ کانٛہہ مجلس، ایام فاطمیس منٛز ٲسۍ أسۍ تَتہِ مجلس کران، سۄ مجلس گٔیا تَنہٕ پٮ۪ٹھ؟ سۄ مجلس تہِ گٔے نہٕ تَنہٕ پٮ۪ٹھ۔ اگر مےٚ دروازٕ آسن بنٛد کٔرمٕتۍ، تیٚلہِ گژھِ نہٕ میانہِ خٲطرٕ دروازٕ آسُن بنٛد کینٛہہ۔ دروازٕ چھُ سارنٕے خٲطرٕ گژھِ بنٛد، یہِ چھُ اکھ زنان بنیمٕژ۔ امام بارن پٮ۪ٹھ قبضہٕ، افراتفری تُلٕنۍ، فرقہٕ وارانہ فسادات تُلٕنۍ، سیاست کِس ناوس پٮ۪ٹھ حسینی مجلس کرنہِ، یہِ کُس طریٖقہٕ؟ اَسہِ ووٚن یِمن، تُہۍ کیٛازِ چھِو نہٕ کران؟ تُہۍ ہے ٲسِو کران، یِم گۄڈٕ کیٛاہ ٲسۍ کران؟ مجلس ٲسۍ نا یِم کران، واریاہ کالے ووت گۄڈٕنِس منٛز مجلس گژھان۔ وجہ کیٛاہ چھُ بنٛد گٔے؟ دھماکہٕ تہِ گوٚو تَتہِ۔ مجلس ٲس گژھان۔ چیٖز دوٚپُکھ، أسۍ ٲسۍ مجلس، أسۍ ٲسۍ گرن منٛز عزادارن کھٮ۪ن چٮ۪ن دِوان، أسۍ ٲسۍ سورُے انتظام کران۔ پتہٕ حظ گوٚو دھماکہٕ، پتہٕ حظ لٔگِکھ تِمے، تِمنٕے ناو دِتُکھ، یِم برونٛہہ برونٛہہ انتظام کرن وٲلۍ ٲسۍ 28مہِ صفرٕچ مجلس منٛز۔ تِمنٕے ہُنٛد ناو دِتُکھ۔ یِم انتظام کران مجلس ہُنٛد، یِم انتظام انصرام کران، یِم مجلس سجاوان حضرت زہرا سلام اللہ علیہا سٕنٛدِس ناوس پٮ۪ٹھ، یِم نذر و نیاز کران، تِمے کھٲلِکھ FIRس منٛز۔ واریاہس کالس ٲسۍ واریاہ بنٛد، بنٛد تہِ ٲسۍ، مُقدمہٕ چلیو، کورٹس منٛز چلیو، کورٹن کٔر بری، تِکیازِ تِم ٲسۍ نہٕ مُلوث، تِم ٲسۍ نہٕ مُلوث۔ کورٹن کٔر بری۔ أکۍ مِلٹنٹ تنظیٖمن اوس تَمہِ ساتہٕ ریسپانسبلٹی دِژمٕژ، تٔمۍ ٲس نِمٕژ ذِمہٕ دٲری۔ تٔمۍ مِلٹنٹ تنظیٖم اوس ذِمہٕ دٲری نِمٕژ۔ دھماکہٕ کوٚر مِلٹنٹ تنظیٖمن، رٔٹِکھ تِم، یِم عزادارن خٲطرٕ کھٮ۪ن ٲسۍ کران، یِم عزادارن خٲطرٕ انتظام ٲسۍ کران۔ یِمے آیہِ جہالتس منٛز لاینہٕ، یِمے آیہِ جہالتس منٛز لاینہٕ۔ ییٚمہِ ساتہٕ یِم جہالتس منٛز آیہِ لاینہٕ، یِمو دوٚپ، اَسہِ چھُنہٕ دیُن تۄہہِ کرنہٕ۔ مےٚ دَپے تِمن اکھ زٕ سجیشن دَپے مےٚ تِمن، ییٚمہِ ساتہٕ گۄڈٕ تہٕ کانٹر یہِ میٖٹِنٛگ گٔے۔ تَتھ منٛز دوٚپ مےٚ تِمن، اگر اکھ گرٕ تہِ چھُ، تٔمِس تہِ چھُ حق مجلس کرنس۔ گۄڈٕ اکھ گرٕ آسہِ، گۄڈس منٛز کرِ مجلس، کیازِ کرِ نہٕ کٔرِتھ؟ ییٚلہِ سٲنۍ کُنہِ جایہِ 10 نفر چھِ، ژور نفر چھِ، تِم مجلس چھِ کران، یِم کیازِ ہٮ۪کن نہٕ کٔرِتھ؟ گۄڈس منٛز کٔرِو، گۄڈٕکی کٔرِو، اتھ منٛز کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ یُتُے یوت زِ وٕنکیٚنس چھِ فرقہٕ وٲریت یِوان عروج دِنہٕ، فرقہٕ وٲریت ذٔریعہٕ چھُ نار یِوان دِنہٕ۔ کارا چھُنہٕ وۄنۍ شاید روٗدمُت کانٛہہ، وۄنۍ گٔے مُریٖد پانہٕ ؤنۍ، وۄنۍ گٔے مُریٖد پانہٕ ؤنۍ لڑٲے، وۄنۍ گٔے کلہٕ تُلٕنۍ اکھ أکۍ سۭتۍ۔ کیٛازِ دَکار چھُ شاید گوٚمُت۔ بیٚیہِ کرو اَکہِ لٹہِ دُعا۔ یِم اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم گۄنٛڈ خواجہٕ قٲسمٕچ یہِ مجلس بنٛد کرنس منٛز ملوث آسن۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم نِرگۄنٛڈٕچ مجلس بنٛد کرنس منٛز آسن ملوث۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم امیر المومنین سٕنٛدِ روضہ شہادتٕچ مجلس بنٛد کرنس منٛز ملوث ٲسۍ۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِمو 35 ؤرین 8مہِ محرمُک جلوس دیُت نہٕ کرِ تہٕ گورنمنٹ کٮ۪ن بیرمن ایوانن منٛز، گورنمنٹ کٮ۪ن مجلسن۔ یِم جناب چھِ پٲکِستان نعرٕ، تِمن پٮ۪ٹھ تہِ ٲسِن لعنت۔ اکھ صلوات۔